السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو آز کرو اس تمرِ پٮ۪ٹھ کَتھ تمر چھِ اَکھ تیٖژاہ مُفیٖد چیٖز اَمیُک چھُ واریاہ فٲیدٕ تمرِ یَتھ أسۍ اِنٛگلِش پٲٹھۍ ٹیمَرِنٛڈ وَنان چھِ تہٕ ساینَسَس منٛز چھِ اَتھ ٹیمَرِنٛڈَس اِنڈِکا ایل وَنان تمبر چھےٚ رازما ہیٚمبہِ ہِنٛدۍ پٲٹھۍ یا مَٹر ہیٚمبہِ ہِنٛدۍ پٲٹھۍ تہِ آسان یَتھ لیگومِنَس وَنان چھِ تمبرِ ہِنٛدۍ چھِ مُختٔلِف فٲیدٕ یِم زَن سٮ۪ٹھٕے اَہم چھِ نمبر اَکھ، اَمہِ سۭتۍ چھُ شرٛپنَس تہِ مَدتھ میلان نمبر زٕ، اَمہِ سۭتۍ چھُ وَزَن تہِ کَم گژھان نمبر ترٛےٚ، یہِ چھِ کَنسَر بٮ۪مارِ نِش أکِس اِنسانَس محفوٗظ تھاوان نمبر ژور، یہِ چھِ اِنسان سٕنٛدِس دِلَس تہِ محفوٗظ کَران نمبر پانٛژھ، تمبر چھےٚ زخم بٔلراونَس منٛز تہِ اَہم رول اَدا کَران نمبر شےٚ، یہِ چھےٚ ژَمہِ ہِنٛزِ بٮ۪مارِ نِش تہِ محفوٗظ تھاوان نمبر سَتھ، تمبر چھےٚ کرٛیٚہنہٕ مازَس تہِ بٮ۪ماریو نِش حفاظت کَران نمبر ٲٹھ، تمر چھےٚ پیپٹِک اَلسَرو نِش تہِ بَچاوان نمبر نَو، تمر چھےٚ ژاسہِ زُکامہٕ تہٕ شانٛشہِ ہِنٛدیو بٮ۪ماریو نِش تہِ دوٗر تھاوان یِتھ پٲٹھۍ چھِ تمبرِ ہِنٛدۍ واریاہ فٲیدٕ اگر یہِ تمبر اَصٕل پٲٹھۍ استعمال یی کَرنہٕ